زانٛہہ مہ رویہِ سپُن کمہِ مۄکھٕ رُت رُت آمدٕ۔ سپُن کمہِ مۄکھٕ۔ أمۍ ذٲکرن چھِ ابتدا کوٚرمُت پروردگارس کُن یہِ کلام ؤنِتھ کہِ خدایا، ییٚمہِ طریٖقہٕ مےٚ یتھ دُنیاہس منٛز گُزارٕنۍ ٲسۍ یِم دۄہ، مےٚ ہیٚکۍ نہٕ گُزرٲوِتھ۔ وۄنۍ چھُم امہِ چیٖزُک افسوٗس کہِ بہٕ کِتھ پٲٹھۍ گژھٕ تِمن چانٮ۪ن ٹاٹھٮ۪ن نوٗرن، تِمن برونٛٹھ کنہِ کِتھ پٲٹھۍ دِمہٕ بہٕ پگاہ بُتھ؟ کس چھی ژےٚ بُتھ دیُن؟ ژےٚ کس چھی بُتھ دیُن؟ اگر یہِ احساس أکِس شیعس زندگی منٛز گژھِ، پانہٕ مےٚ کس چھُ بُتھ دیُن؟ زانٛہہ یِیَس نہٕ آرام، زانٛہہ یِیَس نہٕ بسترس۔ سُے سب اوس امام زین العابدین علیہ السلام۔ دۄہس راتس اوس نہٕ شۄنٛگان۔ آ گۄناہگار سپدمُت خدایا، سپُن کمہِ مۄکھٕ۔ سپُن کمہِ مۄکھٕ۔ تھووُن نہٕ خطا استغفار، مےٚ رویہِ بس، ییٚمۍ ذٲکرن چھُ ووٚنمُت، یعنی مےٚ بوٚر یہِ پنُن بُتھ کمہِ رسہٕ سۭتۍ؟ سُہ عرق کُس یُس مےٚ یِمن کارِ بدن، کارِ گۄنہن، تِمو کامیو منٛزٕ یُس سُہ رس نیران چھُ نا چیٖرِتھ، یہِ اَمیُک نچوڑ نیران چھُ، یہِ چھُ اِنسان سٕنٛدِس رۄیس کھسان، یُس نہٕ اِنسانس پتہٕ چھُ۔ أمۍ سٕنٛدِس بُتھِس پٮ۪ٹھ چھُ آسان یہِ نُمایان۔ یِمن پروردگارن أچھ یَلہٕ چھِ نا ترٛایمَژٕ، یِمن وَہ أچھ چھِ، تِم یُتھُے أمِس اِنسانس بُتھِس نظر چھِ کران، تِم چھِ أمِس وٕچھنَسٕے سۭتۍ وَنان، "ژےٚ کیٛاہ کیٛاہ چھُے دُنیاہَس منٛز؟" پتہ چھےٚ، مےٚ چھِ پتہ ژےٚ۔ ژےٚ چھُے نہٕ قرار یِوان کینٛہہ۔ یِم یہِ اِنسان کار چھُ کران، اَمیُک اثر چھُ أمِس اِنسانَس بُتھِس پٮ۪ٹھ آسان۔ نیک کرِ، نیک اثر کھسٮ۪س، بد کرِ، بد اثر کھسٮ۪س۔ وٕنکٮ۪ن کوٚر سوشل میڈیا دُنیا پریشان۔ سوشل میڈیاہَس پٮ۪ٹھ آیہِ اکھ ٹرینڈ چلاونہٕ، ییٚمہِ ٹرینڈِ پٮ۪ٹھ أزیُک جوان، أزیُک اِنسان میک اپس کُن متوجہ کوٚر۔ یعنی یہِ چھُ پنُن بُتھ سجاوان کمہِ سۭتۍ؟ أمۍ چھِ بٔڑۍ بٔڑۍ ٹیوٗب تھٲومٕتۍ باتھ روٗمس منٛز۔ حجامس یہِ دُکانس پٮ۪ٹھ چھُ یہِ گژھان شیو کرنہِ، تٔمِس چھُ وَنان، "بہتریٖن کریٖم کر سا میٲنِس بُتھِس پٮ۪ٹھ۔" 300-300، 500-500 رۄپیہِ چھِ خلق دِوان شیوس کمہِ موٗجوٗب؟ أمِس چھُ ڈایورجن کوٚرمُت دٮ۪ماغس، أمۍ سٕنٛدِس دٮ۪ماغس ٲسٕکھ فِکر ترٛٲومٕژ، ژٕ اگر سجکھ دُنیاہس منٛز کمہِ سۭتۍ، ژٕ سجاو بُتھ۔ اسلامن دِژے نہٕ یہِ فِکر۔ اسلامن دِژے فِکر، اگر ژےٚ پنُن بُتھ سجاوُن چھُے، یہِ سجی صرف فقط کارِ حلالہٕ سۭتۍ۔ ییٖژاہ ژٕ عبادت خدا کرکھ، ییٖژاہ ژٕ ذکرِ خدا کرکھ، تیٖژاہ کھسہِ چٲنِس بُتھِس۔ طویل چھِ یہِ مرثی مضموٗن چھُ یہِ واریاہ زیوٗٹھ تہٕ وۄنۍ یہِ ذٲکِر اکھ مصرٕ پرے تۄہہِ۔ ژٕ ستار عٲیبن پردٕ پوش، شرمندٕ نو چھُکھ اَسہِ خدایا، ژٕ چھُکھ غفور، ستار، پردٕ چھلن وول۔ ژٕ ستار عٲبن، یِم اَسہِ عٲب لٲرِتھ چھِ گٔمٕتۍ۔ پردٕ پوش چھُکھ اَسہِ شر۔ کتھ جایہِ روزو؟ خلاصی بندنو چھا کتھ کتھ جایہِ روزو؟ پروردگارا، ببرکت امام زمان علیہ السلام، سانٮ۪ن گۄنہن کر۔ یِمو گۄنہو، یِمو معصیتو سۭتۍ أسۍ امام زمانس نِش دوٗر چھِ۔ ببرکت حضرت زینب سلام، ببرکت مظلوم صابر کربلا سید الشہداء، تِمن گۄنہن کر از عفو۔ بس مولا کر مےٚ قبوٗل۔ کانٛہہ تٔمۍ ووٚن سٲری ودان۔ اَسہِ ما مجلس منٛز کانٛہہ نیک، تسُنٛد بوزِ امام خدا، تٔمۍ سٕنٛدِ سۭتۍ گژھو أسۍ تہِ از رستگار۔ کتھ جایہِ روزو؟ وۄنۍ ییٚمۍ ذٲکرَن ووٚنمُت، بالکل اختصار سان کَرٕ بہٕ کوٗشِش۔ چھَنہٕ اَسہِ روسیان صوٗرتھا مۄکلَن۔ خدایا، چھَنہٕ اَسہِ روسیان مۄکلَن۔ عملن نظرو کر وایہِ پننہِ۔ ییٚلہِ اِنسان پنُن عمل، پنٕنۍ کٲم وٕچھِ، مےٚ کیٛاہ کوٚر۔ ذٲکر دَپان، مےٚ ہیوٗ روسیا چھا دُنیاہَس منٛز کانٛہہ؟ پانہٕ میٛانہِ چھا مےٚ ہیوٗ روسیا کانٛہہ؟ ہر اکھ اگر پننِس پانس وٕچھِ، پتہٕ وٕچھِ پنٕنۍ کار، پانا مےٚ کیٛاہ کوٚر، خۄداے سٕنٛدِ خٲطرٕ کیٛاہ کوٚرُم؟ أتی ترٮ۪س فِکرِ پانا مےٚ ہیوٗ روسیا چھُنہٕ دُنیاہَس منٛز۔ ذٲکر دَپان، یہِ چھِ سٲنۍ کَتھ أمِس۔ وۄنۍ وَنان، یہِ ماوٕ عمرِ ڈٮ۪کہٕ گوٚو شب بیدار۔ یہِ ماوٕ عمرِ ڈٮ۪کہٕ گوٚو تِمو تہِ پننٮ۪ن عملن پٮ۪ٹھ تھوٚو نہٕ یِمو دُنیاہس منٛز راتس عبادت، دۄہس روزٕ۔ یِم کِتھۍ مُتقی؟ ییٚلہِ یِمن تہِ پرٛژھُکھ، یِمو تہِ تھوٚو نہٕ بھروسہٕ اتھ پٮ۪ٹھ۔ آسہِ ہا گٔمٕژ سٲنۍ راتٕچ شب بیدٲری سیوٚد، آسہِ ہا سٲنۍ دۄہٕچ روزدٲری سیوٚد، تِمو کوٚر نہٕ دعویٰ۔ توے چھُ یِمو سانیو عٲرف مصنفو پننٮ۪ن مرثین منٛز ووٚنمُت، پانو مےٚ کانٛہہ عملا چھُنہٕ کِہیٖنۍ، مےٚ چھُ خٲلی اتھ۔ ییٚتٮ۪ن ژےٚ علی اکبرس ہِش جوٲنی ٲسی نٮ۪ماز پران، ییٚتٮ۪ن امام حسینس ہیوٗ مولا آسہِ نٮ۪ماز پران تیٖرن منٛز، تتٮ۪ن کیٛاہ نیوٗ سٲنۍ نٮ۪ماز نزدیٖک؟ ییٚتٮ۪ن روزٕ آسن دَرِمَژ کٔمۍ؟ سیدِ، کٔژ ماجہِ ہٕنٛدِ کھۄنہِ منٛز، ماجہِ ہٕنٛدِ کھۄنہِ منٛز۔ تتٮ۪ن کیٛاہ کرِ مےٚ ہیوٗ دعویٰ مےٚ دَرِ روزٕ؟ یی ذٲکِر ونان، دپان، یِمن روزن تہٕ یِمن نٮ۪مازن رٹن وول خۄدا چھُ، تِم گژھن آسنہِ از اصلہِ مولا سیدِ شہدا۔ کریا کانٛہہ؟ کریا؟ ترٛٮ۪ن دۄہن ہُنٛد کربلہُک روزٕ دار دریا۔ وَنہٕ وۄنۍ یہِ زُو ترٛیٚیہِ لٹہِ چھِ دۄہس غذا کھٮ۪وان۔ بہٕ دِمہٕ تھوڑا فِکر بس۔ ترٛیٚیہِ لٹہِ چھُ اکھ اِنسان دۄہس غذا کھٮ۪وان۔ اگر معموٗلی کلہٕ دود آسٮ۪س، شامس چھُنہٕ نٮ۪مازِ شام پران۔ سوال کرو، ژےٚ کیٛازِ پٔرٕتھ نہٕ نٮ۪ماز؟ ہا، مےٚ اوس کلس۔ وۄنۍ وٕچھ تس سٕنٛز نٮ۪ماز۔ ترٛٮ۪ن دۄہن چھُنہٕ کِہیٖنۍ کھیوٚن۔ وۄنۍ وٕچھ تس سٕنٛزِ بیٚنہِ حضرت زینب سٕنٛز نٮ۪ماز۔ تٔمِس کورِ ہٕنٛز نٮ۪ماز وٕچھ، پتہٕ پنٕنۍ نٮ۪ماز۔ تی یہِ ذٲکِر ونان۔ دپان ییٚلہِ تِمو وٕچھ، کۄس عبادت رٹہِ خۄدا، تِمو تھوٚو پنُن پان پتھ۔ بس کٔڑ ییٚمۍ ذٲکرن اکھ وتھ۔ کۄس وتھ؟ تِمو تہِ زٲنۍ کھلہٕ لِٹھ وتھا خلاصی ہٕنٛز لِٹھ۔ دیٖنہٕ دُنیہُک آبرو ودُن شاہ حسینس زونو۔ دیٖنہٕ دُنیہُک ودُن شاہ حسینس زونُکھ دیٖن۔ بس اکھ وتھ درٛاے، اکھ طریٖقہٕ کٔڑٕکھ اتھ اسلام چہِ وتہِ پٮ۪ٹھ۔ کیٛاہ؟ سُہ گوٚو ودُن امام حسین۔ یہِ زٲنِکھ سٮ۪ٹھاہ لِٹھ وتھ دُنیاہس منٛز خلٲصی ہٕنٛز، بچنٕچ، رستگٲری۔ مگر کِتھ پٲٹھۍ امام حسین کرنے قبوٗل؟ بس۔ ودُن شاہ حسینس زونُکھ دیٖن۔ ٲسۍ پرٛٮ۪تھ نٮ۪مازِ زار زار پٮ۪ٹھ ودان۔ رویہِ پروردگار، اسہِ باغ بس مےٚ مۄکلٲو مرثی۔ طویل چھِ مرثی، معٲفی چھُس منٛگان، أمِس مصنفس چھُس معٲفی منٛگان۔ دوٚپُس، پروردگارا، یہِ مجلس منٛز چھِ کھڑا، یہِ مجلس سٲنۍ کٔرۍزٮ۪ن امام زمانس نِش قبوٗل۔ حضرت زینب سٕنٛدِس دروازس نِش کر سٲنۍ صدا قبوٗل۔ پروردگارا، یۄس ییٚتہِ طفیل أسۍ جمع گٔے، ییٚمِس جناب سٕنٛدِ ایٖصالِ ثواب خٲطرٕ اَسہِ یہِ مجلس، تٔمِس کر سکندر العالین۔ با غلامان امام حسین کٔرۍزٮ۪ن محشوٗر۔ بس ووٚن موضوع۔ اکھ ژھوٚٹ وتھ چھےٚ دُنیاہس منٛز کٔڑمٕژ انسانس اسہِ خٲطرٕ۔ سُہ گوٚو امام حسینس فتح۔ مگر ییٚتٮ۪ن چھُ ذٲکرن سۭتۍ دیُتمُت اشارٕ، یُتھ نہٕ غلط کانٛہہ سمجھِ۔ یعنی با نماز گژھِ نہٕ ودُن کُن آسُن۔ بے نماز نہٕ۔ ودُن کر چھُس؟ مجلسن منٛز نہٕ۔ ژٕ یِکھ، از کٔرٕکھ ییٚتہِ مجلس، ژٕ یِکھ ودنہِ، پرٛٮ۪تھ نمازِ پتہٕ گژھِ یہِ ودُن امام حسین۔ گرس پننِس منٛز گژھِ یہِ مجلس برپا کرُن حسین سٕنٛز کر؟ عزا نمازِ پتہٕ۔ یعنی با نماز گژھِ آسُن، پتہٕ گژھِ ودُن امام۔ آ، ووٚن موضوع، وۄنۍ تھٲیزیو تُہۍ مےٚ کُن توجہ۔ پتہٕ یَس توفیق آسہِ۔ ییٚمِس جنابس تُہۍ وٕنکیٚس تعزیت پرسی خٲطرٕ آمٕتۍ چھِو، ییٚمہِ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ چھِو تُہۍ آمٕتۍ، پٔتمٮ۪ن 65 ؤرین ودنٲے لُکھ أمۍ سید شہداء۔ میانٮ۪ن نظرن منٛز آسہِ نہٕ ییٚتہِ کانٛہہ سُہ انسانا ییٚمِس نہٕ أمۍ سٕنٛدِ مجلس منٛز أچھ آسہِ۔ گوٚو، أمۍ جنابن کۭژاہ خدمت کٔر تہٕ کۭژاہ محنت کٔر، کۭژاہ محنت کٔر۔ یعنی کٕہٕنۍ ہیٚکہِ نہٕ أمِس اَوَس دِتھ۔ میانٮ۪ن نظرن منٛز آسہِ نہٕ أمۍ زانٛہہ گرِ شامن آرام تہٕ سکوٗنہٕ سان شام کوٚرمُت۔ پرٛٮ۪تھ وِزِ ٲسۍ وٕچھان، کَتہِ چھُ مولوی صٲب فلٲنۍ گامَس، کَتہِ چھُ مولوی صٲب فلٲنۍ۔ 12، 1 بجہِ رٲژ اوس گژھان، مےٚ چھُ أمِس سۭتۍ واریاہ وقت گُزورمُت، 1:30 بجہِ، 2 بجہِ رٲژ اوس بیٚیہِ تھوٚد آسان۔ یہِ ٲس أمۍ سٕنٛز طریٖقے زندگی۔ یَتھ مجلِس منٛز تھٲیزیو مےٚ کُن غور، مےٚ چھِ یہِ اہم یہِ کَتھ۔ یعنی سُہ آسہِ نہٕ کانٛہہ ییٚمِس سُنٛد نُطفہٕ أمۍ حلال کوٚر۔ اگر تُہنٛدٮ۪ن گرن منٛز حلال شُرۍ چھِ، یِم چھِ بزبانِ مولوی عباس، یِمن نکاح کٔرِتھ۔ یعنی یہِ نکاح پرُن چھُنہٕ تۄہہِ، یہِ چھُنہٕ عام کتھا کینٛہہ، یہِ چھِ الگ اکھ کتھا۔ أمِس پرن وٲلۍ سُنٛد اثر چھُ روزان برابر یِمن بٲژن پٮ۪ٹھ۔ ییٖژاہ أمِس تقویٰ تہٕ پرہیزگٲری أمِس پرن وٲلِس آسہِ، تیوٗتاہ چھُ أمۍ سٕنٛزِ زندگی منٛز یہِ اثر۔ یِتھ پٲٹھۍ کلمہٕ پرناوان چھُ، لا الہ الا اللہ، یِتھے پٲٹھۍ چھُ یہِ متقی، یوٗتاہ مُمکِن گژھِ۔ توے چھِ ییٚتہِ وٕنکیٚس خبردار لڑکہٕ یِم ایران پران چھِ، ایران کٮ۪ن جامعن منٛز پران چھِ، یِمن چشمن تھوڑا گاش گوٚو۔ مےٚ وٕچھ نہٕ تِم کٕہٕنۍ لڑکہٕ ییٚتہِ وکالت پران۔ ییٚلہِ مےٚ تِمن سوال کوٚر، تُہۍ کیٛازِ چھِو نہٕ کٔشیٖرِ تٔتی پرنٲیزیو؟ دوٚپُکھ، نہ، أسۍ چھِ وٕچھان ایرانس منٛز کُس چھُ ساروی کھۄتہٕ متقی مجتہد، تٔمِس اَتھِ پرناوو أسۍ پنٕنۍ۔ یہِ چھُ گاشدارس خٲطرٕ۔ بہرحال، یِتھ پٲٹھۍ عام انسانس چھنہٕ یہِ چیٖز پتہ آسان کینٛہہ۔ یتھ مجلس منٛز آسہِ نہٕ سُہ کانٛہہ یُس نہٕ أمۍ سٕنٛدِ وکالت پرنہٕ سۭتۍ دُنیاہس منٛز وجوٗدس منٛز آوا کِنہٕ؟ مگر عجب چھُ مےٚ یتھ، وۄنۍ وَنہٕ بہٕ بیٛاکھ اکھ کتھ اَمہِ پتہٕ۔ عجب چھُ مےٚ یتھ پٮ۪ٹھ، از چھِ أمۍ سٕنٛدِ ایٖصالِ ثواب چہِ مجلسہٕ چلان، چھا؟ 40مِس تام چھُ یہِ، حالانکہ یہِ گوٚو نہٕ کِہیٖنۍ، یہِ پروگرام گوٚو نہٕ کِہیٖنۍ میانٮ۪ن نظرن منٛز۔ یوٗتاہ أمِس ادا أسۍ کرٕنۍ گٔژھۍ، تہِ ہیوٚک نہٕ اَسہِ کٔرِتھ۔ مگر 40مِس تام تھایہِ وۄنۍ ہفتس منٛز ترٛٮ۪ن جاین مجلس، ترٛٮ۪ن جاین مجلس۔ عجب چھُ مےٚ یتھ چیٖزس پٮ۪ٹھ، کۭتیاہ چھِ گٔمٕتۍ لُکھ غٲفِل، کوتاہ چھِ انہِ گٹہٕ لُکن گٔمٕژ، گرِ چھِ شۄنٛگان، مجلس منٛز چھِنہٕ یِوان۔ عجب چھُ، تعجب چھُ مےٚ یتھ جماعتس۔ حیران چھُس بہٕ یتھ جماعتس، 60 ؤرین ہیوٚچھ کیٛاہ یِمن؟ بیٚیہِ ییٚلہِ کہِ زن پتہ چھِ یِمن، یہِ مجلس چھِ رستگٲری ہٕنٛز مجلس۔ یُس یتھ مجلس منٛز ژاو، اگر اکھ نَیہِ سانُک قطرٕ پیٚیہِ، ستھ پیٖرِ گژھِ نہٕ یاد۔ اگر یتھ مجلس منٛز کٲنٛسہِ حسین سٕنٛدِ نَیہِ سانُک قطرٕ پیٚیہِ، ستن پیٖرن یِیَس بہار۔ مگر تعجب چھُ مےٚ یتھ کتھِ پٮ۪ٹھ، واللہ چھُ شۄنٛگِتھ آسان گرِ خلق، وانہٕ پٮ۪نٛجن پٮ۪ٹھ چھِ آسان بِہِتھ، مگر اتھ مجلس منٛز وٕچھ نہٕ مےٚ شرکتس یِوان۔ تہٕ بہرحال یِمن پزِ پانہٕ فکر کرٕنۍ، پانہٕ أسۍ کتہِ۔ یۄس مےٚ اہم کتھ یتھ مجلس منٛز پرٕنۍ، یتھ ذکرِ کُن اشارٕ کٔرِتھ کہِ امام حسینس ودُن چھُ رستہٕ کائناتس منٛز ووٚد تمام۔ اللہ تعالیٰ کٔرِن أمِس حسین سٕنٛدٮ۪ن دوستن سۭتۍ محشر۔ یعنی بہٕ ونو تۄہہِ دعویٰ سان، وۄنۍ پرِ نہٕ یُتھ ودُن آیہِ نہٕ وۄنۍ، ناممکن چھُ۔ وُنہِ اوس أمِس ممبرس پٮ۪ٹھ آسان وندے زینب زٔمیٖنس پٮ۪ٹھ۔ چھُ اثر آسان۔ یہِ ودناون وول، واللہ، یہِ کتہِ اتہِ یہِ ودناون وول وُچھ أکِس انسانس تیٖلہ ودُن۔ سہل گژھِ نہٕ زانٛہہ۔ أمِس گژھن میٖٹھۍ کرٕنۍ اتھٕ۔ أمِس انسانس، أمۍ سٕنٛدِس دہنس گژھِ میٖٹھۍ کرٕنۍ۔ وۄنۍ ووٚن تِمو وۄنۍ زُو بس۔ تمام کائناتن ووٚد کس؟ امام حسین علیہ السلام۔ اسہِ تہِ چھُ آمُت۔ وۄنۍ ونو بہٕ تۄہہِ سوال، امام حسین ودیا کٲنٛسہِ؟ مظلوم کربلاہن ووٚدا کٲنٛسہِ؟ ووٚد نا؟ ووٚد نا؟ وَلہٕ بہٕ وَنَے تٔمۍ کَس۔ ودان اوس پانو، مےٚ ہسا بوے دکھن کمبر پھُٹُر میانہِ۔ بہٕ کٕہٕنٛز برٛاتھ برکھ میٛانہِ۔ بس ووٚن مےٚ یہِ۔ بس۔ کس ووٚدُن؟ کس ووٚدُن؟ خۄدا کٔرِنو سارنٕے مےٚ سان کربلہٕچ حسین سٕنٛز زیارت نصیب۔ ییٚلہِ درٛاو نا کربلا، ووت أمِس بٲے سٕنٛدِس وطنِ اطہرس نِش۔ کیٛاہ وُچھُن؟ یُس یُس ییٚتہِ صاحبِ برادر چھُ، حسین سُنٛد ودن وول چھُ، لیلہٕ کران ؤنۍ زِ، مگر رس رس ؤنۍ زِ۔ وُچھنس چھۄکھ تس اند وند کٔرمٕتۍ۔ لیلہٕ کٔرۍ زِ حضرت عباسن تِمن ژٹہِ متٮ۪ن بدل۔ چھۄکھ تس اند وند کٔرمٕتۍ۔ سٲری بِہِو تُہۍ پتھر، سٲری بِہِو پتھر، سٲری، سٲری امام حسین۔ سٲری پتھر بِہِو، پتھر، پتھر بِہِو، پتھر بِہِو۔ پروردگارا، خدایا، لا شریکا، أمۍ سٕے شانہٕ بٔڑۍ سٕنٛدِ شانہٕ سۭتۍ یِمن ودن والٮ۪ن ہٕنٛز گرٕ کر دیٖن دُنیا آباد۔ یِہٕنٛز یہِ غربت، یِہٕنٛز یہِ سختی تہٕ تنگ دستی کر از دستِ حضرت عباس دوٗر۔ ییٚتہِ غریٖب بچہِ، یہِ چھُنہٕ حضرت عباس سُنٛد خانہٕ۔ پروردگارا، یُس کربلاہس منٛز مٲلِس ژھانٛڈِ، سُہ یتیٖم چھُنہٕ اَسہِ۔ پروردگارا، یِہنٛدِ کورِ قبر کرُن دیٖن و دُنیا آباد۔ بس سٲری بِہِو۔ وۄنۍ یُس یتھ مجلس منٛز چھُنا، بس وۄنۍ چھِ أچھ ترٛٲوِتھ۔ حضرت عباس تِمن ژَتہِ وَتٮ۪ن شانن کٔر تِلاوت۔ آ امام حسین بٲے، چھۄکھ تس اَنوَن کٔرِتھ۔ چھۄکھ تس اَنوَن کٔرِتھ۔ ووٚن وۄنۍ یہِ زُو۔ مےٚ ووٚن نا اوترَے، کیٛاہ کرو أسۍ حسین سٕنٛزِ نٮ۪مازِ؟ کیٛاہ کرو أسۍ علی اکبر نِس صُبحٕچہِ بانگہِ؟ کیٛاہ وَنکھ ژٕ؟ أمِس آغس کٔمۍ ووٚن؟ نہ، نہ، صبر، صبر، صبر۔ کٕہٕنۍ کرِ نہٕ برداشت، کٕہٕنۍ کرِ نہٕ برداشت۔ یِم یتھ مجلس منٛز آسن، اگر صاحبِ دل آسن نا، جگر آسٮ۪کھ، أزۍ کِتھۍ دل آسٮ۪کھ، أمۍ سٕے حضرت عباسن چھم درٕے سیٖنس ژھٕنان شاکھ، سیٖنس، سیٖنس، سیٖنس۔ ؤنۍ زن، ؤنۍ زن، ؤنۍ زن، ؤنۍ زن۔ بہٕ وَنہٕ اَکُے مِصرٕ زٕ دُعا۔ مجلس منٛز چھُم اکھ صٲب پیاران، أمِس تھٲیِن مولا سلامت۔ دَپوس، پروردگارا، وسیٖلہٕ ژھٕنان شانہٕ بوٚڑ مولا حضرت عباس۔ وۄنۍ ترٛووُتھ یہِ أمِس مولوی صٲب نِش شریعتُک بار ترٛووُتھ وۄنۍ أمۍ سٕنٛدِس فرزندِ ارجمندس مسرور صٲبس۔ خدایا، وسیٖلہٕ ژھٕنان کربلٲہٕچ زینب۔ وۄنۍ کٔرۍزِ أمِس امام زمان سُنٛد مدد نصیٖب۔ وۄنۍ کٔرۍزٮ۪س مظلوٗمِ کربلا سُنٛد سایہِ نصیٖب۔ مُشکِل کٲم چھَس واللہ۔ یعنی ییٚتہِ رستگار گٔژھِتھ نیرُن، اوف، اوف، یہِ چھُ مُشکِل، مُشکِل۔ اَتھ گژھن مددگار آسٕنۍ۔ پروردگارا، بیٚیہِ چھُ یہِ واسطہٕ أمۍ سٕے شانہٕ بٔڑۍ سُنٛد۔ آیت اللہ سید علی خامنہ یَس تہِ کر جناب زہرا سٕنٛدِ نوٗرُک مدد نصیٖب۔ أنٛدۍ أنٛدۍ چھِس نظرِ مولا پروردگارا، تمام کائنات چھِ نظرِ۔ پروردگارا، وۄنۍ گوٚو چٲنۍ قۄدرت چھِ طاقتور، یَتھ پٮ۪ٹھ تِمن یقیٖن تہٕ عقیٖدت چھُ۔ کربلُک سُہ لوٗٹھ مار ژھٕنراو ؤسِتھ۔ پروردگارا، مُلکِ ایران ہٮ۪تھ تھاوُن بہ حفظ و امان۔ تمام عالمس پٮ۪ٹھ کرُس نصرت نصیٖب۔ بس وَن وۄنۍ زٕ۔ وۄنۍ زَن وَدُن چھُنہٕ یہِ سہل امام حسین۔ امام حسینن وَدُن چھُنہٕ عام کتھا۔ نہ ژٕ وَنکھ یہِ چھِ عام کتھا۔ نا ووٚن مےٚ یہِ۔ مطلب، مےٚ ووٚن اوترٕ، أسۍ چھِنہٕ ہٮ۪کان گرِ کانٛگٕر ترٛٲوِتھ۔ أسۍ چھِنہٕ ہٮ۪کان گرِ یہِ سردی برداشت کٔرِتھ، امام بارس منٛز گژھو۔ یوٗتاہ چھِ أسۍ کمزور۔ أمِس کٔمۍ ووٚن؟ ذٲکِر وَنان، تمام بدن اوس چھۄکھ کٔمِس؟ چھۄکہٕ لد سید جناب ابوالفضل۔ مگر نرِ آسہٕ نہٕ وَژھان۔ مگر بدنس پٮ۪ٹھ ٲسٕکھ یِم بٲے سٕنٛز علم۔ پتہٕ کیٛاہ اوس رس رس ودان؟ کِتھ پٲٹھۍ اوس ونان؟ ودان اوسُس بایو، مےٚ ہسا پنُن جان ووٚنمَے۔ خوشی زیب للہ آگ میون۔ میانہِ اتھٕ نسا خدمت آیہِ۔ ناد دیٖزِ حضرت عباس تہِ، ناد دیٖزِ داد، نرِ کٔرزِ تہٕ ؤنۍزِ۔ سُہ شہیٖد لوٚت لوٚت پران اوس۔ بس اکہِ لٹہِ بِہزِ سٲری پتھر۔ وۄنۍ کرو حضرت زینبس استغاثہ، ماتم دٲری کرو امام حسین سٕنٛدِ ناوٕ۔ پروردگارا، حضرت زینب سٕنٛدِ وسیلہٕ سٲنۍ مجلس کٔرزٮ۪ن قبوٗل۔ پروردگارا، حضرت حسین سٕنٛدٮ۪ن دوستن سۭتۍ کٔرزٮ۪ن یہِ مولوی صٲب مشہوٗر۔ ودن وٲلۍ چھِنہ أمِس ذٲکرن ؤنۍمٕتۍ۔ اتھ چھِ واریاہ ؤنۍمٕتۍ، مگر اکھ ودن واجِنۍ۔ آز چھِ تُہۍ ساسن منٛز ییٚتٮ۪ن حسینس ودن۔ چھَنہ جایی چھَنہٕ نیران۔ دٲیرس کُن پکہٕ ہاو جایی چھَنہٕ۔ کیازِ بٕے ودے؟ نہ بٕے گوٚژھُس ودُن امام۔ مگر ووٚنمو زُو کربلاہس منٛز کۭتیاہ ٲس؟ اکھ بیٚنہِ جنابِ ذٲکر دپان۔ ودان اوسُس حسین میانیو بیٚنہِ لٲجی۔ بس یِہوٚے اکھ مِصرٕ کرٕ ہدیہٕ امام زمانس۔ ژےٚ گبر پانس۔